بسم اللہ الرحمن الرحیم۔ الحمد لله على حلمه بعد علمه، وعلى عفوه بعد قدرته. الحمد لله على كل حال. يا محول الأحوال، حول حالنا إلى أحسن الحال بحق أفضل المقال. صلى الله على النبي الأمي. قال الله تبارك وتعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما علمناه الشعر وما ينبغي له، إن هو إلا ذكر وقرآن مبين. أو كما قال. الشعراء يتبعهم الغاوون، في كل واد يهيمون، يقولون ما لا يفعلون، إلا الذين آمنوا وعملوا الصالحات. وقال النبي صلى الله عليه وسلم: الشعراء تلاميذ الرحمن. صدق الله وصدق رسوله النبي الأمي، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. اللہ تبارک و تعالیٰ ہس کُن سٮ۪ٹھاہ شُکر و ثنا، ییٚمۍ أسۍ دیٖن اسلامس سۭتۍ وابستہٕ تھٲیِتھ سٮ۪ٹھاہ شرف بخشُن زِ أسۍ چھِ از اُمتِ محمد عربی صلی اللہ علیہ وسلم، یِمو اَسہِ دیٖنِ متیٖنس اندر سُہ اسوہ حسنہ پیش کوٚر، یتھ منٛز از اَسہِ زندگی ہٕنٛدِس ہر کُنہِ شعبس متعلق رہبری چھِ، کٲمل رہبری چھِ۔ کانٛہہ تہِ موضوعِ سخن یتھ دُنیاہس اندر کانٛہہ تہِ عنوان آسہِ، أسۍ ییٚلہِ رجوع کرو قرآن حدیثس کُن تہٕ سُہ میلہِ تتہِ باضٲبطہٕ بطریقِ احسن تہٕ سٮ۪ٹھاہ خۄش اسلوٗبی سان ہٮ۪کو تمیُک حصوٗل کٔرِتھ۔ وٕنکٮ۪ن چھُنہٕ کانٛہہ موضوعِ سخن اَسہِ کینٛہہ یتھ پٮ۪ٹھ أسۍ مُفصل سٮ۪ٹھاہ تفصیٖلن بولو، بلکہِ یِم ٲسۍ اَسہِ مہمان سرینگرٕ پٮ۪ٹھ، زٮ۪وَن چھِ یِم تشریٖف تھاوان۔ یِمن اسمِ شریٖف چھُ عادل مصطفی، تہٕ یِمن اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ اکھ بہتریٖن تہٕ خوٗبصوٗرت نعمت چھِ آمٕژ عطا کرنہٕ۔ سُہ گوٚو صوٗفی شٲعری منٛز چھُ یِمن آمُت عنایتِ کاملہ عطا کرنہٕ، تہٕ اتھ منٛز چھُ یِمن تخلص آمُت دِنہٕ۔ یِم چھِ متخلص علی مستان۔ چوٗنٛکہِ والدین ہُنٛد ناو عادل مصطفی، تہٕ اتھ منٛز چھُ مصطفی نسبتُک سلسلہٕ۔ ییٚتہِ چھُ سٮ۪ٹھاہ خۄش اسلوٗبی سان أسۍ محبت سان بوزان زِ امہِ سۭتۍ گوٚو دِل شاد۔ اتھ منٛز چھُ شرفِ غلٲمی بنسبت رسول عربی صلی اللہ علیہ وسلم، محمد مصطفیٰ صلی اللہ علیہ وسلم۔ یِم اصطفائیت کٮ۪ن مقاماتن منٛز سٮ۪ٹھاہ بُلند و بالا چھِ، یِم عبودیت کٮ۪ن مقاماتن منٛز تہِ بُلند و بالا چھِ، تہٕ یہِ شرف چھُ یِہنٛدِس ناوس سۭتۍ۔ سٮ۪ٹھاہ گٔے دِلس خوشی۔ امہِ پتہٕ یہِ کینٛژھا شٲعرانہٕ طرزس منٛز، خاص کر یِمن تصوفس سۭتۍ وابستگی آسن تہٕ پتہٕ آسٮ۪کھ اللہ تعالیٰ پوٚژمُت، یِہُنٛد دِل آسہِ مالا مال گوٚمُت علمِ لدُن کہِ سایہِ سۭتۍ، تَمہِ نسبت سۭتۍ۔ یہِ چھِ سٮ۪ٹھاہ خۄش نصیٖبی۔ یِم چیٖز چھِ آسان شاذ و نادر، ایٚکسیپشنل کیسز، یِمن منٛز چھُ یَس خۄدا صٲب مہربان گژھِ، یہِ چھُنہٕ یورٕ کیو زورو کینٛہہ، یہِ چھُ تورٕ کیو یَژھنو اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ۔ ذلك فضل الله يؤتيه من يشاء۔ یَس اللہ تعالیٰ فضل کران چھُ، تٔسۍ چھُ یہِ عنایت یِوان کرنہٕ۔ سٮ۪ٹھاہ گٔے دِلس خوشی زِ شاعرانہ کلام، صوٗفی شٲعری متعلق اَسہِ گوٚو سٮ۪ٹھاہ دِل شاد۔ اتھ یِہنٛدِس کلامس اندر کوتاہ چھُ قرآن و حدیثس پٮ۪ٹھ مبنی، یا علمِ لدُنس پٮ۪ٹھ مبنی، یا تصوف کٮ۪ن گہرٲیین پٮ۪ٹھ تہٕ اسرارن پٮ۪ٹھ مبنی، یہِ کلام شوٗرمُت تہٕ سنبولمُت یِمو اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ، سٮ۪ٹھاہ گٔے دِلس منٛز شادمٲنی۔ امہِ برونٛہہ بوٗز اَسہِ اکھ بہتریٖن، بڑٕ مُدلل بیان زِ از یژ کٲلۍ وُچھ اَسہِ جناب احد زرگر صٲبنہِ کلام پتہٕ امہِ آیُک کلام أزکِس أکِس نوجوان شٲعرس منٛز، ییٚمِس خۄدا صٲبن مہربٲنی چھِ کٔرمٕژ۔ تہٕ احد زرگر صٲبُن تعارُف، تِم چھِنہٕ محتاج تعارُف کینٛہہ، تِمن چھُ اللہ تعالیٰ سٮ۪ٹھاہ پوٚژمُت۔ تِمو چھُ صوٗفی شٲعری سٮ۪ٹھاہ تَمہِ آیہِ احسن اسلوٗبس اندر خدمت کٔرمٕژ، یُس زن یادگار چھِ، یۄس سارنٕے ہٕنٛدٮ۪ن دِل و دِماغن اندر بٔسِتھ چھِ۔ ضمناً ظریف احمد ظریف صٲبنِس اتھ معتبر تہٕ مُدلل تہٕ قٲبلِ اعتماد بیانس متعلق کرٕ بہٕ تِمن خراج تحسین، یِمو جناب احد زرگر صٲبُن اسمِ شریف ہیوٚت تہٕ سُہ رلووُکھ یتھ جناب علی مستان صٲبنِس صوٗفی شٲعری سۭتۍ۔ مےٚ گٔے واریاہ خوشی زِ دراصل گوٚو سورُے یہِ تذکرٕ مُکمل اَمی سۭتۍ زِ یہِ شاعری اسلوٗب بیان کرنہٕ خٲطرٕ زِ کمہِ آیہِ چھُ مُختٔلِف شٲعرن خۄدا صٲبن پننہِ پننہِ آیہِ نوٲزمٕتۍ تہٕ مالا مال کٔرمٕتۍ۔ مےٚ پیوٚو یاد احد زرگر صٲبُن رحمتہ اللہ علیہ، رحمتاً واسعہ۔ تِم چھِ، چوٗنٛکہِ یِم چھِ قادری سلسلس سۭتۍ وابستگی تھاوان، یِمن چھُ غوث پاکن ہُنٛد سٮ۪ٹھاہ کرم۔ یِم چھِ بیعت انابتس منٛز، قادری سلسلس منٛز بیعت، یِمن چھُ مرشدِ کٲمل تہِ قادری سلسلُک۔ یِم چھِ فرماوان أکِس پننِس کلامس اندر، یُس زبردست چھُ، واریاہ مشہوٗر و معروٗف سپدیومُت، فرماوان، زرگر، یُس یہِ تخلص یِمن چھُ، زرگر، سۄن گڑن وول، بالفاظ دیگر کیٖمیاگر، امیُک لفظی ترجمہٕ۔ چوٗنٛکہِ یِتھے پٲٹھۍ رلے مےٚ لطافت علی مستان، چوٗنٛکہِ مولا علی سٕنٛدِس نامہِ مُبارکس سۭتۍ یپٲرۍ نسبت، مگر مستان گوٚو دیوانہٕ گی منٛز آمٕتۍ تِہنٛدِس محبتس اندر۔ محبت چھُ سُے کامیاب تہٕ کامران یتھ منٛز دیوانگی یی۔ یِتھ پٲٹھۍ رسول رحمتو فرموو صلی اللہ علیہ وسلم، تِتھ پٲٹھۍ کٔرِو ذِکر، یہِ وٕچھن وٲلۍ گژھن دَپٕنۍ یِم چھِ مجنوٗن۔ یِتھے پٲٹھۍ یہِ مستان لفظ چھُنہٕ سارنٕے متعلق فِٹ گژھان کینٛہہ، یوٚتام نہٕ اتھ اللہ تعالیٰ سُنٛد فضل چھُ تہٕ یِمن چھِ یہِ مستانگی آمٕژ اتھ علمِ لدُن حٲصِل کرنس منٛز، یا اللہ تعالیٰ سُنٛد فضل علمِ لدُن کِس رنگس منٛز، یِمن آو تخلص دِنہٕ علی مستان بٲطنس اندر۔ پننِس مرشدِ کٲملہِ سٕنٛدِ عنایتہٕ ورٲے چھُنہٕ کِہیٖنۍ حٲصِل سپدان، یہِ چھُ آسان تِہُنٛدُے سورُے خیرات۔ چوٗنٛکہِ زرگر، سۄن گڑن وول، بالفاظ دیگر کیٖمیاگر، تخلص چھُ یِمن اَمی آیہِ سٮ۪ٹھاہ شوٗبوُن تہٕ لوٗبوُن، کیٖمیاگر، جناب احد صٲب رحمتہ اللہ علیہ۔ فرماوان، گۄڈٕنیتھٕے کران پنُن تخلص شروٗع، فرماوان چھِ، زرگر احدۍ کوٚر سر یتھ زمانس، ہر جنسس آو آزماوان۔ سر دیُن بہتر سِرنہٕ غٲر زانس، تتہِ راوِ ناپاک بانس دھیان۔ ییٚتہِ گژھِ تقسیٖم جامِ عرفانس، تتہِ راوِ ناپاک بانس دھیان۔ متہِ سُے یُس کرِ نوش پیمانس، تتہِ راوِ ناپاک بانس دھیان۔ گوٚو متہِ سُے گوٚو موٚت بنہِ سُہ، مستان بنہِ سُہ، دیوانہٕ بنہِ سُہ، یُس کرِ نوش پیمانس، ییٚمِس امہِ باطنہٕ کہِ شرابِ طہوٗر منٛز آو پیالہ چاونہٕ۔ اللہ اکبر۔ یِتھے پٲٹھۍ چھُ بیٛاکھ اکھ شٲعر لیکھان، یُس ییٚمۍ یہِ پیالہٕ چوٚو، پیالہٕ یس دی ساقیِ کوثر چیوٚنُے، روزِ محشر نالہٕ حیدر سُے دِیہِ۔ اللہ اکبر۔ واز محمود صٲب، واز مبلغ تہٕ واز خوان شعراء کرامن ہُنٛد۔ فرماوان، پیالہٕ یس دی ساقیِ کوثر چیوٚنُے۔ ساقیِ کوثر جناب رسول عربی صلی اللہ علیہ وسلم۔ یا نِمو مولا علی کرم اللہ تعالیٰ وجہہ الکریم، یہِ چھُ یکسانس منٛز کُنُے۔ پیالہٕ یس دی ساقیِ کوثر چیوٚنُے، روزِ محشر نالہٕ حیدر سُے دِیہِ۔ سٔنۍ وگٔنی آسہِ پھیٖرِتھ آمتُے، مٔنہِ منٛز کی دارِ تَے بر سُے دِیہِ۔ ہفتہٕ خانٕکۍ کھال یُس وٕچھِ صف بہ صف، ہفتہٕ خانٕچ رگہِ نِستر سُے دِیہِ۔ اللہ اکبر۔ واز محمود چھُے منگٲنی تس رۄبس، ناز تٔمِس تاج بر سر سُے دِیہِ۔ یارٕ دودٕے آسہِ یس سر سُے دِیہِ۔ وارٕ وارے جان و جگر سُے دِیہِ۔ یہِ چھِ وارٕ وارے لفظ چھِ گریجوَل پروسیس۔ یِہوٚے چھُ سلوٗکُک اکھ مُقام اکھ فرماوان، چوٗنٛکہِ واز محمود ٲسۍ وٲقف حالس، تِمن چھِ خبر علم کیٛاہ گوٚو۔ علم چوں بر تن زنی مارے بود۔ ییٚلہِ علم یی ترٛاونہٕ جسمس پٮ۪ٹھ، یہِ چھُ سرُپھ بنان۔ علم چوں بر دل زنی یارے بود۔ ییٚلہِ یِہوٚے علم دِلس پٮ۪ٹھ یی ترٛاونہٕ، یہِ چھُ یار بنان۔ فرماوان اتھ منٛز شرح اتھ مولانا روم سٕنٛدِس اتھ پیغامس، فرماوان، بہلہٕ با بوز، اے باے میانہِ بوز، اے رفیق و شفیق بوز، بہلہٕ با بوز، علم چھے کیٖمیاگری۔ اہلِ دِل کرِ اکھ نظر زر سُے دِیہِ۔ بہرحال، یِمو فرموو، زرگر احدۍ کوٚر سر یتھ زمانس، ہر جنسس آو آزماوان۔ ییٚمۍ ہسا آزموو تمام جنس۔ اکہِ طرفہٕ چھُ یہِ علمِ لدُنس سۭتۍ وابستگی تھاوان، بیٚیہِ طرفہٕ چھُ اتھ منٛز زبردست فنکٲری، خطابت، لطافت۔ اتھ منٛز چھُ زبردست اظہار امہِ آیہِ زِ یِم چھِ علوٗمن پٮ۪ٹھ تہِ دسترس تھاوان۔ ہر جنسس آو آزماوان، سر دیُن بہتر سِرنہٕ غٲر زانس۔ سر ہسا دِمو، مگر سِر دِمو نہٕ کینٛہہ۔ سِر چھُ پردس منٛز تھاوُن لایق چیٖز، یس یہِ عطا کوٚر رب العالمیٖنن، یُس سِرس وٲقف کوٚرُن، سُے چھُ صاحبِ سِر۔ سٮ۪ٹھاہ گٔے خوشی، یُس اَسہِ آو آز زبردست لولہٕ مہمان اکھ، جناب علی مستان صٲب، یِمن عادل مصطفی صٲب چھُ اسمِ شریف، یِمو بوزنٲے کینٛہہ پنُن کلام، یُس صوٗفی شٲعری تہٕ تصوفس متعلق چھُ۔ تصوف کیٛاہ چھُ؟ یُس زن باضٲبطہٕ وحدت الوجوٗدس سۭتۍ وابستگی تھاوان، تہٕ وحدت الوجوٗد زاننہٕ باوجوٗد وحدت الشہوٗدس سۭتۍ زان تھایہِ، پتہٕ وحدت الوجوٗد تہٕ وحدت الشہوٗد سر کٔرِتھ تہٕ وحدت السجوٗدس سۭتۍ زان آسہِ تھاوان۔ گوٚو شہوٗد، گۄڈٕ وجوٗد سر، امہِ پتہٕ امیُک شہوٗد، امہِ پتہٕ امیُک سجوٗد۔ اللہ اکبر۔ شہوٗدس منٛز سپیکٹیشن، شہوٗدس منٛز، وجوٗدس منٛز سرٕ کرُن، وفی انفسکم افلا تبصرون۔ شہوٗدس منٛز سپیکٹیشن، دیٖدار، پتہٕ کینٛژھا معاینس اندر یہِ کینٛژھا أمۍ وُچھ پننیو چشمو، آے وِٹنس، تتھ لگن نہٕ پتہٕ بحث تمہیٖز تہٕ کِتابہٕ کینٛہہ۔ امہِ پتہٕ یہِ دۄنوَے چیٖز حٲصِل کرنہٕ باوجوٗد بیٚیہِ ندامت، میوٕ دار کُلِکۍ پٲٹھۍ سجوٗدس اندر۔ فرماوان سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ، الصعود فی السجود، یس یوٗت تھزر پتہٕ دیُت رب العالمینن، تس تیوٗت روٗد سُہ سجدس اندر۔ اتھ چھُ گۄنماتھ اکھ زبردست یِتھ پٲٹھۍ تعریٖف کران، وجوٗد شہوٗد تراو پتھر، مقامِ سجوٗد کیٛاہ زبر۔ گوٚو، ہۄتھ تہِ روزی پردٕ، ییٚلہِ ندامتس منٛز روزکھ، اطاعتس منٛز روزکھ، بالکل امہِ پتہٕ تہِ تھایکھ اطاعت تہٕ اتباع مدِ نظر۔ أتھی کرکھ نہٕ تھکھ کینٛہہ۔ ایکسٹریم حٲصِل کرنہٕ خٲطرٕ چھُ یہِ ضروٗری ندامتس تہٕ باضٲبطہٕ سجوٗدس منٛز روزُن بڑٕ اہم چیٖز۔ یِم یا اسرارن متعلق بوزنٲے یِمو أسۍ یِم پنٕنۍ شاعرانہ کلام، یِم زن اسرارِ لطائف چھِ، یِم زن قرآن حدیث سۭتۍ تہِ واضح چھِ، یِم مختلف مذاہبن اندر تہِ آمٕتۍ چھِ بیان کرنہٕ پننہِ پننہِ آیہِ۔ اتھ أسۍ چھِکھ ونان لطائفِ ستہ، ہفتہٕ خان تہِ چھِکھ ونان، ہفتہٕ اقلیم تہِ چھِکھ ونان، یا ستھ چیٖن تہِ چھِکھ ونان۔ یِمن لطائفن متعلق یُس زن چھُ لطائفِ ستہ، زبردست گوم دل شاد۔ یِمو کٔر باوتھ حدیث شریفٕچ، فرماوان رسول عربی صلی اللہ علیہ وسلم حدیث شریفٕچ عبارت، چونکہ تِم چھِ انسانِ کامل، تِم چھِ علمِ لدن سۭتۍ تہِ مالا مال، تِم چھِ پیغمبرانہ علمہِ سۭتۍ تہِ مالا مال۔ تِہنٛدِس علمس برونٛہہ کُن چھُ سارنٕے ہٕنٛدۍ علوم تمامن ہٕنٛدۍ سرخم۔ یِتھ پٲٹھۍ قرآنِ مجیدس برونٛہہ کُن چھُ سارنٕے سرخم، جمیع العلوم فی القرآن لکن تقاصر عنہ افہام الرجال۔ یِتھے پٲٹھۍ چھِ سٲنۍ تاجدار انسانِ کامل، علمِ لدنٕکۍ حامل صلی اللہ علیہ وسلم، تِم فرماوان حدیث شریفٕچ عبارت، فی الجسم مضغہ، جسمس منٛز چھُ ماز ٹُکرا۔ اذا صلحت صلح الجسد کلہ، ییٚلہِ یہِ ماز ٹُکرٕ سٲلِم آسہِ، سورُے جسم چھُ سٲلِم۔ واذا فسدت فسد الجسد کلہ، ییٚلہِ یہِ ماز ٹُکرٕ فٲسِد آسہِ، سورُے جسم چھُ فٲسِد۔ قالوا یا رسول اللہ صلی اللہ علیہ وسلم، صحابہٕ صٲب عرض کران صلی اللہ رضوان اللہ تعالیٰ علیہم اجمعین، اصحابی کالنجوم بأیہم اقتدیتم اہتدیتم۔ یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ فرمٲیتو، یہِ ماز ٹُکرٕ کیٛاہ چھُ وجوٗدس اندر؟ باڈی سیٹ اپ یُس چھُ انسانس، فرمووُکھ، قال صلی اللہ علیہ وسلم، تِمو فرموو، الا وہی القلب، خبردار، یِہوٚے چھُ دِل۔ اوٚتام چھُ سارنٕے یاد، الا خبردار، وہی القلب، یِہوٚے چھُ دِل۔ اَمہِ پتہٕ فرمووُکھ بیٚیہِ بوٗزِو لولہٕ سان، وفی القلب فؤاد، اَتھ دِلس منٛز چھُ بیٛاکھ چیٖزا، تَتھ چھِ وَنان فؤاد، گوٚو جگر۔ وفی الفؤاد سر، اَتھ فؤادس منٛز چھُ بیٛاکھ چیٖزا، تَتھ چھِ وَنان سر، گوٚو پردس منٛز تھاوُن لایق چیٖز۔ وفی السر خفی، سرس منٛز چھُ بیٛاکھ چیٖزا، تَتھ چھُ ناو عربی عبارتس منٛز خفی، زیادٕ پردس منٛز تھاوُن لایق چیٖز۔ وفی الخفی اخفیٰ، خفیَس منٛز چھُ بیٛاکھ چیٖز، سُہ چھُ اخفیٰ، تَتھ ناو گوٚو زیادَے زیادَے، یہِ چھِ سپرلیٹِو ڈگری اَمِچ، پردس منٛز تھاوُن لایق چیٖز۔ فرماوان لطیفے پیغمبری تہٕ لطیفے نبی نازنین تہٕ لطیفے صلی اللہ علیہ وسلم، لطیفے اصطفائی چھُ لطیفے اخفیٰ یِوان ماننہٕ۔ وفی الاخفیٰ انا، اللہ تعالیٰ فرماوان، اتھ لطیفے اخفاہس منٛز گوٚو لطیفے رسول عربی صلی اللہ علیہ وسلم، پیغمبرانہ لطیفہ یتھ أسۍ ناو کرو، انا، لطیفے اخفاہس منٛز چھُ ذاتِ پاکِ رب العالمین پانے بٔسِتھ۔ گوٚو، شےٚ لطیفہٕ گٔے آیہِ معرضِ وجوٗدس اندر۔ یہِ چھُ حدیث شریفٕچ عبارت۔ یپٲرۍ ووٚتھ کٲشُر گۄنماتھ سیوٚد سیٚد پٲٹھۍ۔ أمِس کوٚر پنُن یہِ سیٖنَے مُبارک مالا مال رب العالمیٖنن علمِ لدُن سۭتۍ، جناب علی مستان صٲبٕنۍ پٲٹھۍ، یا احد زرگر صٲبٕنۍ پٲٹھۍ، نعمہٕ صٲبٕنۍ پٲٹھۍ، سۄچھ صٲبٕنۍ پٲٹھۍ، وہاب کھار صٲبٕنۍ پٲٹھۍ، رحیم صٲبٕنۍ پٲٹھۍ، شمس صٲبٕنۍ پٲٹھۍ، محمود صٲبٕنۍ پٲٹھۍ، رسول میٖر صٲبٕنۍ پٲٹھۍ۔ أسۍ چھِ بار بار یہِ تذکرٕ کران، یِم گۄنماتھ چھِ علمِ لدُن سۭتۍ مالا مال، یِم تہِ چھِ پننہِ آیہِ خدمت کران دیٖنِ اسلامس یا مختلف مذاہبن منٛز یِم تہِ ؤتھمٕتۍ چھِ، تِم چھِ پننٮ۪ن پننٮ۪ن مذہبن خدمت کران۔ یِم چھِ سٲری قٲبلِ احترام۔ مگر چوٗنٛکہِ یِتھ پٲٹھۍ حسان بن ثابت روٗدۍ ترجمانِ قرآنِ مجیٖد، یِم روٗدۍ شاعرِ اسلام بٔنِتھ، حسان بن ثابت رضی اللہ تعالیٰ عنہ۔ وأحسن منك لم تر قط عيني أو عين، وأجمل منك لم تلد النساء، خلقت مبرأ من كل عيب، كأنك قد خلقت كما تشاء۔ یِتھے پٲٹھۍ اَمی عنوانہٕ جناب مولانا روم، مولانا روم، غلام شمس تبریز، یِہُنٛد آوُٹ پُٹ ڈاکٹر سر محمد اقبال، قلندر لاہوری، شاعرِ اسلام، سون قائد، یِم روٗدۍ خدمت کران علمِ لدُن سۭتۍ۔ پننہِ شٲعری سۭتۍ کٔرٕکھ بلا لحاظ مذہب و ملت تہِ تہٕ دیٖنِ اسلامس تہِ پننہِ پننہِ آیہِ خدمت۔ امہِ غرضہٕ خٲطرٕ تہِ بلا لحاظ مذہب و ملت، اسلام چھُ ہیٚچھناوان، ہر کانٛہہ مذہب چھُ ہیٚچھناوان خدمتِ خلق۔ یَس ییٖژ خدمت، تٔمۍ تیوٗت چھُ دیٖن زونمُت۔ یُس یوٗت باقین ہُنٛد آرام یژھِ، قوم و ملتُک امن و امان یژھِ، آرام یژھِ، خوشحٲلی یژھِ، تٔمۍ چھُ تیوٗت مذہب زونمُت۔ چونکہ ڈاکٹر صٲب چھُ فرماوان، قوم مذہب سے ہے، مذہب جو نہیں تم بھی نہیں، جذبے باہم بھی نہیں، محفل انجم بھی نہیں۔ مگر یہِ ییٚلہِ تربیت کٔرٕن، یہِ حٲصِل کوٚرُن مولانا روم سٕنٛدِ تَمہِ علمِ لدُن منٛز چون دامہ، أتی فرمووُکھ، اپنے من میں ڈوب کر پا جا سراغِ زندگی، تو اگر میرا نہیں بنتا نہ بن، اپنا تو بن۔ پانی پانی کر گئی مجھ کو قلندر کی یہ بات، تو جھکا جب غیر کے آگے نہ تن تیرا نہ من۔ اللہ اکبر۔ مگر فرمووُکھ، یہِ چھُ سورُے عنایت مرشدِ کٲمل، یِہوٚے مولانا روم۔ اللہ اکبر، بہٕ اوسُس وُنۍ یِہُنٛد یہِ کلام بوزان۔ مےٚ کوٚر مستانہٕ بنیوس بہٕ اَمہِ غرضہٕ خٲطرٕ زِ پننِس مرشدِ کٲملس کوٚرُم وفا۔ ییٚلہِ مرشدِ کٲملس وفا کوٚرُم، تٔمۍ دیُت شرفِ غلٲمی ہُنٛد تاج، غلامِ شمس تبریزی۔ دیوانہ وار می‌رقصم و می‌گردم یا کیٛاہ کم الفاظ کٔرِکھ استعمال۔ یِتھ پٲٹھۍ حضرت خواجہ غریب نواز سُنٛد مرشدِ کٲمل فرماوان پننِس کلام شریفس منٛز، نمی‌دانم کہ آخر چوں دمِ دیدار می‌رقصم، مگر نازم بہ این ذوقے کہ پیشِ یار می‌رقصم۔ اللہ اکبر۔ خوشا رندی کہ پامالش کند صد پارسایی را، زہِ تقویٰ کہ من با جبہ و دستار می‌رقصم۔ منم عثمان ہارونی کہ یارِ شیخ منصورم، ملامت می‌کند خلق و من بر دار می‌رقصم۔ یہِ رقصم لفظ یُس یِمو استعمال کوٚر، گوٚو یِمن آو رقص تیٚلی، ییٚلہِ یِمو داما چیوٚو شرابِ طہوٗرِ اندر، وسقاہم ربہم شرابا طہورا۔ طہورا شرابس ناو فرقان، امی دریاوٕ تنووُم دل و جان۔ یہِ چھُ جناب احمد صٲبِ کاوڈٲرۍ مُخمس، تٔمۍ لیوٗکھمُت مُخمس احمد کاوڈٲرۍ بٲتھ سنبھٲلۍ۔ شراب دیُتنم شتاب کوتاہ کلے وٲلۍ، مُدُرمس چیوٚو مےٚ تَمہِ کُے، مُدُرمس کیٛاہ چھُ تَمہِ کُے چیوٚو مےٚ یَژ کٲلۍ۔ اللہ اکبر۔ اول روٚچھنس بہٕ چشتی خانوادن، توے کر چھُس بہٕ کٲنٛسہِ ہٕنٛز ہٮ۪وان لادن۔ لۄکُٹ اوسُس بہٕ مکتب ہٮ۪تھ قرآن ٲلۍ، مُدُرمس کیٛاہ چھُ تَمہِ کُے چیوٚو مےٚ یَژ کٲلۍ۔ ییٚمۍ یہِ مُدُرمس چیوٚو، چاہے قرآن حدیث کِس طرزس منٛز، چاہے علمِ لدُن کِس طرزس منٛز، بعض اوقات چھُنہٕ کٲنٛسہِ اکھ حرفا تہِ آسان پوٚرمُت، تٔمِس چھُ سیٖنہٕ مالا مال آسان علمِ لدُن سۭتۍ۔ تی فرماوان جناب صمد میٖر صٲب، علم گوٚو علمِ لدُنی، ژوٚلُم شک عام بدنی۔ کوٚرُم نہ کٲنٛسہِ نِش نوش، کوٚرُس آرس تہٕ یٲری، مگر اے صاحبِ ہوش، ژٕ کر لب بستہٕ کٲری، اگر چشمن بنی گوش، نِہر شب رستگٲری۔ اللہ اکبر۔ یِہوٚے کتھ چھِ ہر جایہِ، مگر مختلف طرزن اندر۔ چونکہ مےٚ أمِس لولہٕ مہمانس سۭتۍ ملاقات گوٚو مےٚ زبردست دل خۄش۔ بیٚیہِ کوٚرُم جناب ظریف احمد ظریف صٲبٕنۍ بیانن زبردست دل خۄش۔ تِم چھِ اَسہِ اتھ سلوٗکس اندر تہِ تہٕ علمِ معرفتس اندر تہِ، بحیثیت یار تہِ تہٕ رفیٖق تہِ، شفیٖق تہِ ہر حالس اندر۔ یۄس تِمو یہِ کمپیریٹِو مطالعٕچ کیفیت بیان کٔر، جناب احد زرگر صٲبس پتہٕ لوٚب مےٚ جناب علی مستان صٲب، ییٚمۍ پننہِ شٲعری اندر زبردست علمی عبارات تہٕ علمی متون، من و عن، ریفرنس ٹو the context, اتھ منٛز بٔرمٕتۍ چھِ، اتھ منٛز جذب کٔرمٕتۍ چھِ۔ یہِ چھُ اکھ سٮ۪ٹھاہ پوٚرمایہِ اکھ کلام اکھ بنان امہِ غرضہٕ خٲطرٕ۔ جدیٖد تعلیٖم یافتہٕ طبقہٕ یُس چھُ، جدیٖد یِم زن لول، یِمن زن رغبت چھُ، محبت چھُ، یِم زن طلب چھِ تھاوان علمِ لدُنٕچ تہِ تہٕ قرآن حدیثٕچ تہٕ باقٕے علوٗمن ہٕنٛز تہِ، ییٚمہِ سۭتۍ اَسہِ یَتھ سٲرسٕے ماحولَس اندر، اِنسٲنیتَس اندر امن و امان قٲیِم گژھِ، ییٚمہِ سۭتۍ خدمت خلق تَمیُک مادٕ پٲدٕ گژھِ، ییٚمہِ سۭتۍ سٲنۍ وجوٗد مالا مال گژھن، ییٚمہِ مقصدٕ خٲطرٕ أسۍ یَتھ دُنیاہَس منٛز آمٕتۍ چھِ۔ وما خلقت الجن والانس الا لیعبدون۔ یۄس یہِ طلب چھِ، یہِ طلب روزِ باقٕے ہمیشہِ خٲطرٕ ابد آباد۔ اَتھ طلبَس متعلق چھُ زبردست اکھ پایہِ بوٚڑ شٲعر فرماوان، ڈاکٹر اقبال صٲب، تِہنٛدِس کلامس چھُ سون زُو جان فدا، فرماوان، یہ آتش آج بھی تیرا نشیمن پھونک سکتی ہے، طلب صادق نہ ہو تیری تو پھر کیا شکوۂ ساقی۔ یُس یہِ طلب از تہِ چھِ یتھ سٲنِس سرزمیٖنِ کشمیٖرس اندر، بلکہِ پوٗرٕ ہندوستانس اندر، بلکہِ پوٗرٕ عرب و عجم، انٹرنیشنل لیولہِ پٮ۪ٹھ اَمِکۍ شوقیٖن تہٕ اَمِکۍ رغبت تھاوَن وٲلۍ، یِم زَن دَپان، أسۍ کَرہاو علمِ لدُن حٲصِل، أسۍ کَرہاو سُہ اَکھ خاص اَکھ علم حٲصِل، یُس خۄدا صٲبَس پَنُن چھُ، ییٚمہِ سۭتۍ أسۍ زانو زِ اِنسٲنیت کیٛاہ گٔے، اخلاق کیٛاہ گوٚو، زیُٹھ کوٗنٛس کیٛاہ گوٚو، کَمہِ آیہِ چھِ اَسہِ اخلاقَن تحت یہِ زِندگی گُزارٕنۍ، کِتھ پٲٹھۍ گژھِ سٲنۍ یہِ زِندگی خۄشحال۔ یِمَن نہٕ زیادٕ علوٗمَن سۭتۍ وابستگی چھِ، تِہِنٛدِ خٲطرٕ چھِ یِم علمِ لدُنٕکۍ یِم شعرا حضرات چھِ، یِہِنٛدۍ یِم مایہِ ناز کلام مشعلِ راہ۔ تہٕ اَمہِ علاوٕ یُس اَسہِ یہِ تذکرٕ کوٚر، یُس زَن گۄڈٕنیتھ اَسہِ شروٗع کوٚر، چوٗنٛکہِ سون قرآنِ پاک چھُ بیان کران شاعری متعلق، تَتھ منٛز چھُ تعریٖف، تَتھ منٛز چھُ پوینٹ آف پریسٹیج، تَتھ منٛز چھُ طرۂ امتیاز جناب رسول رحمتن ہُنٛد صلی اللہ علیہ وسلم۔ تِمن متعلق فرمو اللہ تعالیٰ ہن، یُس حض یہِ قرآن مجیٖد چھُے، نہ چھُ یہِ نثر، نہ چھُ یہِ نظم۔ اَتھ چھُ اعجاز پَنُن سۭتۍ۔ یہِ چھُ معجزٕ۔ یَتھ ہٮ۪کو نہٕ نہ شعر ؤنِتھ، نہ نثر ؤنِتھ۔ بالکل، یہِ چھُ اَتھ اِن بِٹویٖن کینٛژھا۔ یا رسول اللہ صلی اللہ علیہ وسلم، حضرت میانہِ محبوب صلی اللہ علیہ وسلم، وما علمناہ الشعر۔ یِمن فرمٲیِو، اَسہِ ہیٚچھنٲیوٕ نہٕ تُہۍ شعر و شٲعری۔ گوٚو، قرآن مجیدس ہٮ۪کو نہٕ شٲعری ؤنِتھ کینٛہہ، نہ ہٮ۪کو تَتھ نثر تہِ ؤنِتھ کینٛہہ۔ اَتھ چھُ اعجاز، یہِ چھُ مافوق تمام کلامن پٮ۪ٹھ۔ اللہ اکبر۔ قرآن، بار بار پڑھنے کی چیز اور انسان عاجز نہ ہو جائے۔ وما ینبغی لہ، تُہنٛدِس ذاتِ مبارکس شوٗبہِ نہٕ۔ قرآن چھُ بالادستی تھاوان، قرآن چھُ مافوق کلام، کلام اللہ، اللہ تعالیٰ سُنٛد کلام۔ یہِ ما چھُ بندٕ سُنٛد کلام؟ یہِ صرف درٛاو یہِ اللہ تعالیٰ سُنٛد کلام از زبانِ درافشانِ محمد عربی صلی اللہ علیہ وسلم۔ توے آو اَتھ یوٗتاہ تھزر تہٕ بجر، سربلندی عطا کرنہٕ۔ وما علمناہ الشعر وما ینبغی لہ ان ھو الا ذکر۔ اگر قرآن مجید چھُ، یہِ چھُ ذکر، و قرآن مبین، یہِ چھُ بار بار پرنُک چیٖز، انسان عٲجِز گژھان چھُنہٕ کینٛہہ۔ بیٚیہِ چھُ قرآن پاکس اندرٕے الشعراء تلاميذ الرحمن، الشعراء یِم ہسا دورِ جہالتٕکۍ شٲعر ٲسۍ، تِم ٲسۍ ہر کُنہِ گُمرٲہی ہٕنٛزِ وادی منٛز بھٹکان۔ تِم ٲسۍ تہِ ونان یہِ نہٕ کران ٲسۍ، ماسوائے یِمو پتہٕ ایمان اوٚن، بیٚیہِ کٔرِکھ اعمالِ صالحہ، تِمن کٔرۍ رب العالمینن تعریٖف، تِم لٲگِن اسلام کی خدمت بقا خٲطرٕ۔ گوٚو، یہِ تہِ چھُ قرآن مجیدٕچ متن، یہِ چھِ عبارت قرآن پاکٕچ۔ مگر یپٲرۍ چھُ حدیث شریفٕچ عبارت، یُس مےٚ گۄڈَے شروٗع کوٚر، الشعراء تلاميذ الرحمن، بڑٕ اہم نۄقطہٕ۔ یِمن تہِ اللہ تعالیٰ ہن بانس شعوٗر، شاعرانہٕ کلام، علمِ لدُن، یِمن وٕزِنۍ آیہِ زِ اے اہلِ نظر، ذوقِ نظر خوب ہے، لیکن جو شے کی حقیقت کو نہ سمجھے وہ نظر کیا۔ یا دوٚیمٮ۪ن الفاظن منٛز وَنو، تاڑنے والے قیامت کی نظر رکھتے ہیں۔ اہلِ نظر یِم چھِ آسان، یِتھ پٲٹھۍ زَن حدیث شریفس اندر چھُ، اتقوا بفراسة المؤمن فإنه ينظر بنور الله۔ مومن سٕنٛدِس فہم فراستس کھوٗژِو، سُہ چھُ خۄدا صٲبنہِ نوٗرٕ سۭتۍ وٕچھان۔ یِتھَے پٲٹھۍ یُس مےٚ عرض کوٚر تُہنٛدِس خدمتس منٛز، الشعراء تلاميذ الرحمن، یِم شٲعر چھِ، تِم چھِ خۄدا صٲبٕنۍ شٲگِرد براہ راست۔ گوٚو، یُس خۄدا صٲبُن شٲگِرد آسہِ، تَتہِ کیٛاہ نیرِ؟ اللہ اکبر۔ گوٚو، مرحبا تس یُس شٲعر بنیو، مگر پٔزی پٲٹھۍ گژھِ آسُن أمِس ایتھنٹِکیشن، أمِس گژھِ ثقافت آسٕنۍ، أمِس گژھِ تٲیٖد آسُن، توثیٖق آسُن، أمِس گژھِ پختگی محصولات آسُن، یہِ گژھِ پٔزۍ پٲٹھۍ شٲعر آسُن۔ شاعری کیٛاہ چھُ لفظی معنی؟ شعر گوٚو محسوٗس کرُن۔ گوٚو، یہِ چھُ عالمِ احساسس منٛز اکھ مقام تھاوان۔ یُس یہِ عالمِ احساسٕے چھُ، یِہوٚے چھُ انسٲنیتُک، انسٲنی وجوٗدُک اکھ مقام اکھ، ییٚمِس یہِ احساسُک اکھ مادٕ آو وجوٗدس اندر، أمۍ سُے پیوٚو ناو شٲعر۔ گوٚو، الشعراء تلاميذ الرحمن، یِم وۄنۍ پاک باز شٲعر چھِ، یِم وۄنۍ زٲنۍکار شٲعر چھِ، یِم وۄنۍ پختگی منٛز شٲعر چھِ، تلاميذ الرحمن، تِم چھِ اللہ تعالیٰ سٕنٛدۍ شٲگِرد۔ یُس اللہ تعالیٰ سُنٛد شٲگِرد بنیو، یہِ کوتاہ چھُ قٲبلِ احترام۔ لہذا بہٕ چھُس یہِ خراج تحسین یتھ أزکِس موقعس پٮ۪ٹھ پننِس مہمانس دِوان، جناب علی مستان صٲبس، زِ یِم چھِ خۄدا صٲبٕنۍ شٲگِرد براہ راست۔ یِہُنٛد کلام وٕچھِتھ گوٚم سٮ۪ٹھاہ دِل شاد، چوٗنٛکہِ اتھ منٛز چھِ علمی لطافت، اتھ منٛز چھِ روحٲنی لطافت، اتھ منٛز چھِ علمِ لدُنٕچ لطافت، اتھ منٛز چھِ راز و نیاز، یِم زن خۄدا صٲبس تہٕ بندس درمیان، اتھ منٛز چھِ تِم سِر آمٕتۍ بیان کرنہٕ، یِم وحدت الوجوٗدس سۭتۍ وابستگی تھاوان چھِ۔ سۄے چھِ ضروٗرت وقتٕچ، یُس زن اہلِ علم طبقہٕ چھُ، انٹلیکچُول کلاس چھُ، یِم زن دینیاتس پٮ۪ٹھ مہارت تھاوان، یِم زن علماء کرام چھِ، یِمن تہِ چھِ یِمن چیٖزن کُن توجہ کرنٕچ ضروٗرت، چوٗنٛکہِ سون سرزمین کشمیر چھُ مالا مال اولیاء کرامن ہٕنٛدِ وروٗدٕ سۭتۍ، ییٚتِچ ثقافت چھِ مالا مال بٲنی اسلامن ہٕنٛدِ کنٹریبیوشنہٕ سۭتۍ، یُس تِمو مساہمہ کوٚرمُت چھُ۔ سون بٲنی اسلام چھُ، تِمو چھِ ییٚتہِ ایرانہٕ پٮ۪ٹھ ثقافت أنمٕژ سرزمین کشمیرس۔ ایرانٕچ یہِ ثقافت چھِ ییٚتہِ اَسہِ منٛز شرٛپِتھ، ایبزارب گٔژھِتھ۔ ییٚتیُک صنعت و حرفت، ییٚتیُک تجارت، ییٚتِکۍ کھٮ۪ن چٮ۪نٕکۍ آداب، ییٚتیُک وازوان، ییٚتیُک سماوار، ییٚتِکۍ تِم آداب تہٕ تِم اسالیب تہٕ تِم سۄ ثقافت یۄس یِمو ایران پٮ۪ٹھ أنۍ، یَتھ، یا بالاختصاص نوٗرِ اسلامُک دسترخوان اوٚنُکھ حرمین شریفین پٮ۪ٹھ، مدینہ طیبہ پٮ۪ٹھ، مگر ثقافت أنِکھ ایران پٮ۪ٹھ، کیازِ ایران چھُ ہر حالس منٛز یِوان زرخیز ماننہٕ، مالا مال ماننہٕ، علمی و روحٲنی اعتبار مطابق۔ ییٚتہِ بِچھووُکھ یہِ ایرانُک دسترخوان، توے ووٚن ڈاکٹر اقبال صٲبن یتھ سرزمین کشمیرس متعلق، فرمووُکھ، ایران، سرزمین کشمیر چھُ ایرانِ صغیر، لۄکُٹ مۄکُٹ ایران۔ ییٚلہِ ڈاکٹر اقبال صٲبس تِہنٛدِس نوٗرِ فہمس منٛز تہٕ تِہنٛدِس تتھ بالغ نظری منٛز آو زِ سرزمین کشمیر چھُ ایرانِ صغیر، أسۍ کۭتیاہ خوش نصیب چھِ زِ یتھ چھِ نسبت ایرانس سۭتۍ، تہٕ یہِ چھُ ایرانِ صغیر ماننہٕ یِوان۔ ییٚمۍ یہِ اوٚن، ییٚمۍ یہِ اَسہِ خٲرات دیُت، ییٚمۍ یہِ اَسہِ فیض برکت دیُت، سُہ چھُ بٲنی اسلام، امام حقانی، میر سید علی ہمدانی، سون بٲنی اسلام، یِمو أسۍ نوٗرِ اسلام سۭتۍ مالا مال کٔرۍ، یِمو أسۍ مختلف علومو سۭتۍ آراستہٕ کٔرۍ، یِمو أسۍ زندگی گُزارنٕکۍ اسلوب، تہٕ یِم طراز تہٕ مناہِج عطا کٔرۍ، یِمن متعلق فرموو ڈاکٹر سر محمد اقبال صٲبن یِہِنٛدۍ تعریف و توصیف کرنس منٛز، یِہُنٛد تعارف دیُت بٲنی اسلامن ہُنٛد سٲنۍ ڈاکٹر سر محمد اقبال صٲبن۔ أسۍ نِمو یِہوٚے فی الحال، انو معرضِ وجوٗدس اندر۔ تِمو فرموو یِمن ہٕنٛدِس محبتس اندر، سید السادات سالارِ عجم، دستِ او معمارِ تقدیرِ امم۔ یہِ چھُ ساداتن ہُنٛد سید، سالارِ عجم۔ یہِ ادب رُچھُکھ، عرب و عجم ووٚنُکھ نہٕ۔ سید العرب والعجم چھُ جناب رسول رحمت صلی اللہ علیہ وسلم، سون تاجدار نبی نازنین صلی اللہ علیہ وسلم۔ وٕچھِو ادب کیٛاہ، وٕچھِو زٲنۍ کار کیٛاہ۔ سید السادات، سالارن ہُنٛد سید، سالارِ عجم، مگر عجمُک سالار، عجمُک تاجدار۔ دستِ او معمارِ تقدیرِ امم، یِہُنٛد دستِ مبارک چھُ معمارِ تقدیرِ امم، اُمتٕکۍ تقدیٖر بناونُک معمار۔ ضروٗرت چھِ اَمہِ چیٖزٕچ۔ بہٕ چھُس استدعا کران علماء حضراتن تہِ، بہٕ چھُس استدعا کران گۄنٛدماتھ حضراتن تہِ، شاعر حضراتن تہِ، گوٚو یِم زن صوٗفی شٲعری سۭتۍ وابستگی تھاوان چھِ، چوٗنٛکہِ صوٗفی صافی، اَتھ چھُ یِم صاف بٲطِن آسنس سۭتۍ وابستگی۔ استدعا کران مشایخن کُن تہِ، یہِ چھُ پِرٕ اولیاء کرامن ہٕنٛدِس سایس تل، تِم اہلِ علم تہٕ اہلِ نظر تِہنٛدِس خدمتس منٛز تہِ استدعا زِ أسۍ یِمو سٲری بیک آواز، تمام یِمو من حیث المجموع دامانِ نازنینِ امام حقانی میر سید علی ہمدانی، تتھ کرو چِڑ تھپھ، اتھ دامانِ نازنینس۔ انشاءاللہ المستعان سون دنیا تہِ بنہِ خۄشحال، سون آخرت تہِ بنہِ خۄشحال۔ اسہِ دی اللہ تعالیٰ نجات از نارِ جہنم۔ تہٕ ییٚمہِ دُعا سۭتۍ سپدو مرخص بالاختصاص، یُس زن پننیو تاجدارو اسہِ ہیٚچھنٲومٕتۍ چھِ صلی اللہ علیہ وسلم۔ ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ ربنا زدنا علما نافعا۔ ربنا زدنا ولا تنقصنا بحق أسمائك الحسنى۔ اختتام کرو تہٕ مرخص سپدو ییٚمہِ لطیف شعرٕ سۭتۍ، چوٗنٛکہِ یہِ صوٗفی شٲعری تہٕ علمِ لدُن چھُنہٕ زیادٕ بیان و سماعت سۭتۍ چھُنہٕ یہِ زیادٕ حل گژھان کینٛہہ، یہِ چھُ زیادٕ پہن گژھان حل خاموش روزنہٕ سۭتۍ، خاموش روٗزِتھ کٲنٛسہِ ہٕنٛدِس دامنس تھپھ کرنہٕ سۭتۍ، چوٗنٛکہِ عربی چھِ یِوان ماننہٕ ام اللغات، زبٲنٮ۪ن ہٕنٛز موج، یِتھ پٲٹھۍ زن سورہ فاتحہ چھُ یِوان ماننہٕ ام القرآن، یِتھ پٲٹھۍ زن ازواج مطہرات چھِ یِوان ماننہٕ حضرت عائشہ صدیقہ بیٚیہِ یا باقی ازواج مطہرات رضوان اللہ تعالیٰ علیہن اجمعین، امہات المومنین، ہن امہات المومنین رضوان اللہ تعالیٰ علیہن اجمعین۔ یِتھ پٲٹھۍ زن ام القریٰ چھُ یِوان ماننہٕ بستین ہٕنٛز موج بکہ، مکہ مکرمہ۔ یِتھے پٲٹھۍ چھِ زبٲنٮ۪ن ہٕنٛز موج یِوان ماننہٕ اللغۃ العربیہ۔ تَمہِ پتہٕ یۄس فوقیت چھِ، سۄ چھِ فارسی زبٲنۍ، یُس زن ایرانس اندر مادری زبان تِمن چھِ فارسی زبان۔ سٲنِس دستگیٖرس پایہِ بٔڑِس شیخ عبدالقادر جیلانی، سید الاولیاء، سلطان السلاطین، سلطان الجن والانس والملائکہ، سلطان البر والبحر، سلطان الکون وما یکون، سلطان السماوات والارضین، سلطان السر، اللہ اکبر، سلطان العلم۔ فرمووُکھ، درست العلم حتى صرت قطبا ونلت السعد من مولى الموالي۔ تِہٕنٛز مادری زبان تہِ چھِ فارسی۔ پتہٕ گٔے بغداد شریف عرب دُنیاہَس اندر، تَتہِ گٔے عربی زبٲنۍ سۭتۍ مالا مال، کوٚرُکھ عنایت جناب پنٕنۍ جدِ پاکن جناب رسول رحمت صلی اللہ علیہ وسلم۔ مگر فارسی چھِ مادری زبان۔ یتھ سرزمین کشمیرس تہِ چھِ فارسی زبان حٲصِل کرنٕچ سٮ۪ٹھاہ ضروٗرت، چوٗنٛکہِ پنٕنۍ أمۍ لولہٕ مہمانن علی مستان صٲبن چھِ اتھ پننِس شٲعری کلامس منٛز، صوٗفی شٲعری کلامس منٛز سٮ۪ٹھاہ خۄش اسلوٗبی سان، سٮ۪ٹھاہ آدابن تحت، سٮ۪ٹھاہ محبت سان، سٮ۪ٹھاہ یتھ منٛز موافقت و مطابقت، سیوٗٹیبلٹی اینڈ سٹیبلٹی، اتھ منٛز فارسی زبٲنۍ ہُنٛد ورود اوٚنمُت پننہِ شٲعری منٛز، اتھ منٛز عربی الفاظن ہُنٛد استعمال اوٚنمُت، اتھ منٛز کٲشرِ زبٲنۍ ہُنٛد، سنسکرت زبٲنۍ ہُنٛد تہٕ مختلف زبٲنۍ ہُنٛد تہِ اتھ منٛز ورود اوٚنمُت، اتھ منٛز شٲمِل کٔرمٕژ۔ گوٚو، یہِ چھِ ہمہ جہتی صوٗفی شٲعری أمۍ سٕنٛز۔ اتھ منٛز چھِ مختلف زبٲنۍ سٕنٛز سویٖٹ ٹچ۔ اتھ منٛز کوٚر مےٚ زبردست محسوٗس، چوٗنٛکہِ یہِ ہن پیوٚو مےٚ اضٲفی کلام کرُن زِ یِہٕنٛز شٲعری چھِ مختلف زبٲنۍ ہٕنٛدِ لطافت سۭتۍ مالا مال۔ اتھ منٛز چھِ بٲطنی لطافت تہِ تہٕ ظٲہری لطافت تہِ، زبان دٲنی، as far as linguistic order is concerned، یوٚتام زن زبان دٲنی ہُنٛد تعلق چھُ، یِم اصطلاحات، اتھ منٛز یِم نُقطہٕ، یِم یِمو مصطلحات، یِم یِمو ردیف، قافیہ، یِم شٲعری، یِم فنِ شٲعری ہٕنٛدۍ یِم آداب چھِ، اسلوٗب چھِ، تِم چھِ کما حقہ سٲری اتھ منٛز جمع آمٕتۍ کرنہٕ۔ چوٗنٛکہِ أسۍ چھِ الحمدللہ، بہٕ چھُس عربی ادبُک ریسرچ سکالر پانہٕ، بہٕ چھُس ڈاکٹریٹ ڈگری کٔرِتھ عربی ادبس منٛز، عربک لٹریچر، چوٗنٛکہِ قرآن و حدیثٕکۍ علوم، الحمدللہ، تہِ سُہ چھُ عنایتِ کٲمِل۔ اَمہِ باوجوٗد چھُس بہٕ عربی لِٹریچرُک ریسرچ سکالر۔ بہٕ چھُس یکدم، تَمیُک حصوٗل چھُ مےٚ یکدم پننِس وجوٗدس منٛز یِوان، سٲنِس نوٗرِ فہمس اندر یِوان زِ کتھ کلامس اندر کۭژاہ چھِ ادبی لطافت، یا زبان دٲنی لحاظہٕ کوتاہ چھُ فٹ، کۭژاہ چھُ بالغ نظری، کتٮ۪ن چھِ فصاحت و بلاغت لحاظ، زبان دٲنی لحاظ، اتھ کیٛاہ چھُ مقام، یہِ کتھ حدس تام چھُ ووتمُت، امیُک مقام، مقاماتن منٛز کتٮ۪ن چھُ۔ الحمدللہ، اسہِ چھُ اتھ سۭتۍ سٲرٕے عمر گُزٲرمٕژ۔ أسۍ چھِ قربان قرآن و حدیثس تہٕ عربی زبٲنۍ ہٕنٛدِس لِٹریچرس، ادبیاتس، چوٗنٛکہِ أسۍ چھِ عربی ادبٕکۍ، الحمدللہ، خادم، خادمِ عربی ادب۔ الحمدللہ، پروردگار رحمان پوشنٲیِن امیُک سایہِ، امہِ زبٲنۍ ہٕنٛدِ مقامُک سایہِ، چوٗنٛکہِ یہِ چھِ قرآن مجیدٕچ زبان، یہِ چھِ ملٲیکن ہٕنٛز زبان۔ فرماوان رسول رحمت صلی اللہ علیہ وسلم، "لسانی العربیہ"، میٲنۍ زبان چھِ العربیہ، عربی۔ "ولسان اہل الجنت العربیہ"، جنتین ہٕنٛز زبان تہِ چھِ عربی۔ فرمووُکھ، "ولسان القرآن العربیہ"، قرآن مجیدٕچ زبان تہِ چھِ عربی۔ فرمووُکھ، "لسان الملائکہ العربیہ"، ملٲیکن ہٕنٛز زبان تہِ چھِ العربیہ، اللغۃ العربیہ۔ فرمووُکھ، "ولسان اللہ العربیہ"، اللہ تعالیٰ سٕنٛز زبان تہِ چھِ عربی۔ لہذا عربی ادبس متعلق سۭتۍ چھِ أسۍ وابستگی تھاوان۔ تہٕ امہِ پتہٕ فارسی تہِ چھُ اَسہِ بدرس الحمدللہ درسِ نظٲمیَس منٛز حٲصِل کوٚرمُت۔ پانٛژن زبٲنٮ۪ن پٮ۪ٹھ چھُ اَسہِ الحمدللہ دسترس تحریرن، تقریرن، الحمدللہ رب العالمین۔ عرب و عجم چھُ اَسہِ مُشاہدٕ کوٚرمُت اَمیُک، عرب دُنیاہَس منٛز تہِ یَڈِ بٔرِتھ وقت گُزورمُت۔ ییٚتہِ تہِ سرزمیٖنِ کشمیٖرَس چھُ اَسہِ بُنیاد، یہِ موج کٔشیٖر، یَتھ منٛز جناب علمدار ہیوٗ پایہِ بوٚڑ شاعرِ اسلام چھُ، یَتھ منٛز تِم فرماوان، کینٛژن مالہِ دِتُکھ ییٚتہِ کیو توٚتُے، کینٛژن ییٚتہِ نتہٕ توٚتُے کیٛاہ، کینٛژن دِتُکھ لالو ژرٛوٚٹُے، کینٛژن گاشہِ منٛز گوٚٹُے گوٚو۔ کینٛژن دِتُکھ تورے آلو، کینٛژو رچایہِ نالے وٮ۪تھ، کینٛژن مس چٮ۪تھ أچھ لجہِ تالو، کینٛژن پٔپِتھ گٔے ہالو کھٮ۪تھ، کینٛژن قبر چھے پوش زن شیرے، کینٛژن قبر چھے سیاہ چاہ، کینٛہہ گٔے صاحبو چانہِ ویرے، کینٛہہ گٔے زیرے اکہِ گُمراہ۔ اللہ اکبر۔ فرماوان جناب علمدار کوتاہ توحید و رسالتُک بیان کران، تمہِ پتہٕ کوتاہ زِ زندگی بے بندگی شرمندگی، أسۍ چھِ آمٕتۍ بندگی کرنہٕ خٲطرٕ اللہ تعالیٰ سٕنٛز۔ ہر کُنہِ مذہبس عزت و احترام کرنہٕ باوجوٗد تمیُک تہِ تھاوُن خیال، مگر پننِس پننِس مذہبس قدر و احترام کرُن، قدر و منزلت زانٕنۍ۔ کیٛاہ فرماوان؟ یس صاحب یس ژٕ دِکھ، تس نِتھ ہیٚکہِ کانٛہہ نَے۔ کیٛاہ کرٮ۪س غٲر تہٕ کیٛاہ کرٮ۪س ساتھ؟ صاحب یس ژٕ نِکھ، تس دِتھ ہیٚکہِ کانٛہہ نَے۔ کیٛاہ کرٮ۪س قٲبلیت، کیٛاہ کرٮ۪س ذات؟ اللہ اکبر۔ فرماوان ندامتُک انتہا گژھِ آسُن زِ أسۍ گژھو أکِس یِمن مویشین چارپاہن ہٕنٛدۍ، تِمن ہُنٛد تہِ گژھِ اَسہِ احترام آسُن، کیٛازِ 18,000 عالم چھِ شہل شموٗل شٹھوٗل۔ ندامتُک چھُ یوٗتاہ مقام بیان کران، فرماوان آنگنس منٛز ناد کران ہوٗنو، واو با واو، واو با واو۔ تٔمۍ سٕنٛزِ وۄپھرایہِ تہِ معنی حٲصِل، معنی آفرینی أنۍمٕژ برونٛہہ کُن۔ یُس ییٚتہِ وَیہِ تہٕ سُہ تَتہِ لونو۔ یُس ہسا ییٚتہِ وَیہِ، یَتھ دُنیاہَس منٛز وَیہِ، الدنیا مزرعۃ الآخرہ، سُے ہسا لونہِ تَتہِ آخرتَس منٛز۔ نُندیو واو، نُندیو واو۔ اللہ اکبر۔ گوٚو ہٮ۪س دِوان کائناتَس، ہٮ۪س دِوان اِنسٲنیتَس، ہٮ۪س دِوان مخلوٗقَن، ہٮ۪س دِوان تمام بلا لحاظ مذہب و ملت تہِ۔ تۄہہِ آیِو یَتھ دُنیاہَس اندر، یَتھ منٛز ؤیِو کینٛژھا، سُے لوٗنِو پگاہ۔ گوٚو، اَسہِ چھُ باضٲبطہٕ پنٕنۍ یَتھ یِمن نٲدِر تہٕ قۭمتی اوقاتن فٲیدٕ تُلُن۔ یِمن اوقاتن چھِ اَسہِ قدر کرٕنۍ۔ ہر کُنہِ، تی چھُ اَسہِ مذہبِ اسلام تہِ ہیٚچھناوان، باقٕے مذاہب تہِ چھِ تی ہیٚچھناوان زِ أسۍ منٛگو رب العالمیٖنس، یا رب العالمیٖن، سون یہِ دُنیاہُک وقت بناو سٮ۪ٹھاہ خۄشحال، خۄشگوار، اَسہِ تھاو امن امانس اندر۔ اَمہِ پتہٕ گژھِ پننِس مذہبس قدر کرٕنۍ۔ مےٚ کوٚر گۄڈے مےٚ لولُک عرض، یہِ مذہب سۭتۍ چھُ یَتھ نظامس اندر اکھ شوٗب اکھ، اکھ خوٗبصوٗرتی اکھ۔ یہِ دُنیاہُک ماحول خوٗبصوٗرت بناونہٕ خٲطرٕ چھُ مذہب سٮ۪ٹھاہ اہم، مگر مذہب چھُ تٔمی زونمُت یُس باقین مذہبن قدر کرِ۔ مذہب زون پنُن تٔمی یُس باقین مذہبن قدر کرِ۔ مذہب چھُس ہیٚچھناوان امن و امان، بہارِ امن و امان۔ مذہب چھُس ہیٚچھناوان پننِس مذہبس اطاعت کرٕنۍ۔ مذہب چھُس ہیٚچھناوان پننِس پیغمبرس اطاعت کرٕنۍ۔ ییٚلہِ أسۍ اتھ کاربند روزو، اَسہِ کرِ اللہ تعالیٰ علمہٕ سۭتۍ مالا مال، ظٲہری کیو علومو سۭتۍ مالا مال، علمِ لدُن سۭتۍ مالا مال۔ سٲنۍ زندگی بنہِ خۄشحال۔ بیٚیہِ اَکہِ مرتبہٕ کرو رجوع رب العالمیٖنس کُن۔ یا اللہ، اَسہِ کر مالا مال علمہٕ سۭتۍ، قلمہٕ سۭتۍ، ہدایتِ کٲملہٕ سۭتۍ۔ تہٕ سون ماحول بناو خۄشگوار، اَسہِ ہاو بہارِ امن و امان، اَسہِ ہاو بہارِ اسلام، اَسہِ ہاو بہارِ بٲنی اسلام۔ اللهم إنا نسألك خير ما سألك محمد نبيك ورسولك صلى الله عليه وسلم، ونعوذ بك من شر ما استعاذك منه محمد نبيك ورسولك صلى الله عليه وسلم، أنت البلاغ ولا حول ولا قوة إلا بالله العلي العظيم. اللهم هذا الدعاء منا ومنك الإجابة، وهذا الجهد منا وعليك التكلان، برحمتك يا أرحم الراحمين، بحرمة الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد. السلام عليكم.